اوم نمو نارائنائے۔ گیتا ماتا کی جے۔ شریمد بھگوت گیتا پران پران وٲتۍ أسۍ آز پٲنٛژمہِ ادھیایہِ ہٕنٛدِس 25مِس شلوکس پٮ۪ٹھ۔ 25م شلوک چھُ وٕنکیٚنس پرُن اَسہِ۔ تُہۍ تہِ کٔڑِو پنٕنۍ پنٕنۍ بھگوت گیتا جی اور برونٛٹھ کنہِ رٔٹِو۔ پٲنٛژمہِ ادھیایہِ ہُنٛد پرو أسۍ۔ 25م شلوک۔ یِمن شلوکن منٛز چھُ یِمے لکشن، نِروان برہمٕچ پراپتی کِتھ کٔنۍ چھِ گژھان۔ شلوک پرو أسۍ، تُہۍ تہِ کٔرۍزیو۔ لڀنتے برہمنرواणं ऋषयः क्षीणकल्मषाः। छिन्नद्विधा यतात्मानः सर्वभूतहिते रताः। लभन्ते ब्रह्मनिर्वाणं ऋषयः क्षीणकल्मषाः। छिन्नद्विधा यतात्मानः सर्वभूतहिते रताः। اَمہِ شلوکُک ارتھ چھُ، یِہِنٛدۍ سٲری پاپ نشٹ آسن گٔمٕتۍ، یِہِنٛدۍ سٲری سنشے گیانہٕ سۭتۍ آسن نِورت گٔمٕتۍ، دوٗر گٔمٕتۍ۔ یُس پُرُش پرانی سارنٕے سمپوٗرن پرانین ہٕنٛدِس ہِتس منٛز آسہِ پرٛٮ۪تھ وقتہٕ لٔگِتھ، کہِ پرٛٮ۪تھ کٲنٛسہِ پرانیَس گوٚژھ جان گژھُن۔ یِمو پنُن من آسہِ جیوٗتمُت، زیوٗنمُت، سُہ منُشہِ چھُ نِشچل بھاوٕ سان پرماتماہس منٛز ستھِت روزان۔ تِم منُش تہِ چھِ، تِم پرانی تہِ چھِ برہم ویتا پُرُش، شانت برہمس، نِروان برہمس، پرم پدس پراپت گژھان۔ تِمن ہٕنٛز لَچھَن چھِ أسۍ پَران کہِ یِم زَن پَرم پَدَس پرٛاپت گژھان چھِ۔ اور پَرم پَدَس پرٛاپت گژھنُے چھُ جیٖونُک لَکشہِ اَسہِ۔ یِہوٚے تہِ چھِ ژھاران أسۍ، یہِ گیان بَنہِ نا کُنہِ جایہِ۔ پَرم پَد کِتھ کٔنۍ میلہِ اَسہِ؟ شانت برٛہم کِتھ کٔنۍ میلہِ اَسہِ؟ یِہوٚے وَتھ چھُ ہاوان بھگوان شری کرشن جی یَتھ شریمد بھگوت گیتا جی منٛز۔ 25ہِم شلوک۔ گۄڈٕ وٕچھو أسۍ اَتھ شلوکَس منٛز الگ الگ شبدن ہُنٛد معنی کیٛاہ چھُ، اکشرن ہُنٛد۔ سندِ چھید کرو أسۍ گۄڈٕ اَتھ أسۍ۔ لبھنتے برہم نِروانم رِشیا کھیٖن کلمشاہ۔ چھِنہٕ دویدھا یتاتمانہ سرو بھوٗت ہِتے رتہ۔ یتھ چھُ شریمد بھگوت گیتا جی منٛز شلوک یِتھ کٔنۍ أسۍ پران چھِ، یِتھ کٔنۍ چھُنہٕ معنی سیوٚدُے پکان۔ یِتھ کٔنۍ انگریزیس منٛز اگر أسۍ کینٛہہ لیکھو، کینٛہہ پرو، تتھ چھُ سیوٚدُے معنی تِتھے کٔنۍ نیران۔ أسۍ اگر ییٚتنَس یہِ پران چھِ گیتا جی، یا أسۍ وَنو یِتھ کٔنۍ کہِ، I am reading Gita جی۔ گوٚو، بہٕ ہسا چھُس گیتا جی پران۔ یہِ اَتھ درٛاو سیٚدِ سیوٚدُے معنی یِتھ کٔنۍ۔ مگر یہِ سنسکرت یَتھ منٛز چھُ یِوان، یہِ چھُ پٔتمہِ شلوکُک برونٛٹھ یِوان معنی، پٔتمہِ شبدُک اکشرُک برونٛٹھ یِوان کُنہِ ساتہٕ، کُنہِ ساتہٕ یِوان مٔنٛزمیُک پتہٕ، یا کُنہِ ساتہٕ یِوان گۄڈٕنیُک لاسٹَس پٮ۪ٹھ، تیٚلہِ چھُ رَلان اَتھ یہِ شلوکُک معنی۔ تَمہِ کِنۍ چھُ گۄڈٕنیتھٕے آمُت اَتھ کھیٖنہٕ کلمشاہ۔ کھیٖنہٕ کلمشاہ چھُ اَمہِ 25ہمہِ شلوکہٕ پوٗرواردُک ٲخٕرَس پٮ۪ٹھ شبد پد۔ کھیٖنہٕ کلمشاہ۔ کلمش گوٚو پاپ، یُس زَن پوٚر اَسہِ اوترٕ پٮ۪ٹھ۔ کلمش، کلمش کیٛاہ بلاے چھِ؟ یہِ کُس طوفان چھُ؟ کلمش چھِ مہن پاپن ہُنٛد بار ییٚلہِ آسہِ ہیوٚتمُت۔ گوٚو کھیٖن یِمن آسن گٔمٕتۍ، یِم ختم آسن گٔمٕتۍ، یِمن سٲری پاپ نشٹ آسن گٔمٕتۍ، گوٚو کھیٖنہٕ کلمشاہ۔ تُہۍ تھٲیِو یِتھ کٔنۍ تہِ یاد، اَکہِ اَکہِ شبدٕ، اَکہِ اَکہِ اکشر، تیٚلہِ یی اَسہِ یہِ گیتا جی پوٗرٕ سمجھ پتہٕ۔ پتہٕ چھُ دوٚیِم آمُت اَمہِ پتہٕ دوٚیمہِ شلوکُک گۄڈٕنیُک چھِنہٕ دویدھا۔ دویدھا گوٚو دویت بھاو سنشے۔ ییٚمۍ سُنٛد سنشے گیانہٕ سۭتۍ آسہِ نِورت گوٚمُت، دوٗر گوٚمُت سنشے۔ سرو بھوٗت ہِتے۔ أتھۍ شلوکس منٛز دوٚیمِس لاینہِ منٛز، دوٚیمِس اُتراردھس منٛز، سرو بھوٗت ہِتے رتے، گوٚو یُس سمپوٗرن پرٛانین ہٕنٛدِ خٲطرٕ بھلٲیی سونٛچہِ۔ سارنٕے پرٛانین ہُنٛد یُس جان سونٛچہِ۔ رتا گوٚو یُس تتھ منٛز لٔگِتھ آسہِ کہِ پرٛٮ۪تھ وقتہٕ سونٛچہِ بیٚیِس گوٚژھ کلیان گژھُن۔ یتاتمانہ، ییٚمہِ سُنٛد من ییٚمۍ زیوٗنمُت آسہِ، منس پٮ۪ٹھ ییٚمِس قابوٗ آسہِ، سُہ نِشچل باوٕ وول چھُ پرماتماہس منٛز سِتھِتھ آسان۔ پتہٕ ووت بیٚیہِ یہِ پٮ۪ٹھ کُنُے، پیٚٹھمِسٕے، اوٗتاہ پوٗرواردس منٛز۔ برٛہم نِروان رِشیا، رِشیا گٔے برٛہم ویتا پُرُش۔ یِم برٛہمس زانن، بھگوانس پرٛزناون، بھگوانس سۭتۍ میول آسہِ گوٚمُت، تِمن چھِ برٛہم ویتا رِشیا ونان۔ برٛہم نِروانم، برٛہم نِروانم لبھنتے، گوٚو شانت برٛہمس ہسا چھِ تِم لبھنتے، گوٚو پراپت گژھان۔ گوٚو یِم رلے شبد اورٕ یورٕ، ادٕ رلیو اتھ یہِ پوٗرٕ معنی۔ یہِ چھُ سنسکرتس منٛز ییٚتٮ۪تھ گژھان، یہِ چھُ پرٛٮ۪تھ جایہِ۔ گوٚو اَسہِ پوٚر یی، یِمن پاپ نشٹ گٔمٕتۍ، یِمن سنشے دوٗر گٔمٕتۍ چھِ، تِم چھِ سٲری پرٛٲنی لُکن ہٕنٛدٮ۪ن ہِتن منٛز روزان پرٛٮ۪تھ وقتہٕ۔ تِمن چھُ من نِشچل باوٕ سان پرماتما سِتھِتھ، تِم ہسا چھِ برٛہم ویتا پُرُش بھگوان سٕے پراپت گژھان۔ یہِ چھُ معنی اَمیُک۔ وۄنۍ چھُ ییٚتٮ۪تھ ووٚنمُت أمۍ کھیٖنہٕ کلمشا وِشیشن دیُتمُت۔ لبھنتے برٛہم نِروانم رِشیا کھیٖنہٕ کلمشا۔ کھیٖنہٕ کلمشا کیٛاہ گوٚو؟ کھیٖنہٕ کلمشُک مطلب گوٚو، یِم زَن کلمش پاپ سٲری کھیٖن آسن گٔمٕتۍ نشٹ، چھُ معنی اَمیُک۔ وۄنۍ وٕچھو أسۍ اَتھ أنٛدرٕ کیٛاہ دٔلیٖل چھِ۔ یتھ جنمس تہٕ باقین جنم جنمانترن منٛز کٔرمٕتۍ یِم کرم چھِ اَسہِ، تِمن کرمن ہٕنٛدۍ سنسکار، راگ دویش، دوش، تِہنٛزٕ وృتی، یِم زن منشہٕ سٕنٛدِس انتہکرنس منٛز جمع چھِ آسان گٔمٕتۍ، تِم چھِ بنٛدنُک ہیتو چھِ تِمے۔ کرم بنٛدن چھِ تِموٕے سۭتۍ گژھان۔ بنٛدنُک ہیتو کارن آسنہٕ کِنۍ چھِ تِم سٲری کلمش پاپ۔ گوٚو، کتھ چھِ وۄنۍ ونان کلمش؟ ییٚمہِ زنمٕکی یوت نہٕ، زنمہٕ زنمانترن ہٕنٛدۍ کٔرمٕتۍ کرم یِمن، تِمن ہُنٛد سنسکار یُس چھُ، سُہ راگ دویش چھُ، باقٕے چیٖز چھِ یا تِہنٛزٕ وృتی چھِ، سُہ سورُے چھُ جمع ٹھیلہٕ گژھان سٲنِس انتہکرنس منٛز۔ یا سنچِت کرم چھِ پتہٕ أسۍ ونان۔ اور یِمے چھِ بنٛدنُک ہیتو تہٕ یِمنٕے چھِ کلمش ونان، پاپ ونان۔ مگر پرماتما سُنٛد ساکشاتکار گژھنس پٮ۪ٹھ چھُ یِہُنٛد ناش گژھان۔ پتہٕ چھُنہٕ تٔمِس پُرشس سٕنٛدِس انتہکرنس منٛز، تٔمِس منُشہِ سٕنٛدِس انتہکرنس منٛز دوشُک لیش ماتر تہِ روزان کِہیٖنۍ تہِ۔ یِتھ کٔنۍ یُس یہِ مل دوشُک ابھاو چھُ کم گژھان، یہِ ہاونہٕ خٲطرٕ چھُ ووٚنمُت ییٚتنَس توے کھیٖنہٕ کلمشا وِشیشن دیُتمُت، ییٚمہِ سٕنٛدۍ زَن یِم کلمش پاپ سٲری کھیٖن گژھن، أمۍ سُنٛد یہِ مل آسہِ نِورت گوٚمُت، یہِ گژھِ شۄدھ تہٕ صاف۔ یِم ہسا چھِ بھگوان سٕنٛدِ ساکشاتکار سۭتۍ ناش گژھان۔ یہِ چھُ کھیٖنہٕ کلمشا۔ گوٚو، اَتِنَس چھُ سٮ۪ٹھاہ ضروٗری اَسہِ کیٛاہ توٚر اَسہِ فِکرِ اَتٮ۪تھ؟ اَتٮ۪تھ توٚر اَسہِ یی فِکرِ اَمہِ پدٕ منٛز کہِ اَسہِ خٲطرٕ چھُ سٮ۪ٹھاہ ضروٗری ییٚتھۍ زنمس منٛز بھگوت پراپتی کرٕنۍ۔ تیٚلہِ ژھٮ۪نن یِم زنم زنمن ہٕنٛز ہانکلہٕ سارے۔ نتہٕ روزِ یہِ بار چلوُن برونٛٹھ کُن تہِ۔ پتہٕ چھُ بیٚیہِ یُن، بیٚیہِ یُن، بیٚیہِ یُن۔ زیادٕ کھۄتہٕ زیادٕ کرِ بھگوان کرپا بیٚیہِ کہِ بیٚیہِ دی منشہِ جنم، ییٚلہِ تیُتھ بیٚیہِ سنسکار آسن۔ پتہٕ چھِ بیٚیہِ تتہِ تہِ، تتھ منٛز تہِ گژھِ پتہٕ ہٮ۪سہٕ روزُن انسان۔ لہذا چھُ اتھ منٛز کہِ یتھی جنمس منٛز سارنٕے چھُ یہِ اکھ آواہن تہِ، چیتاونی تہِ، آلو تہِ، صدا تہِ، کہِ یتھی جنمس کٔرِو پنُن چارٕ۔ شریمد بھگوت گیتا ہُنٛد شرٛوَن کرن وٲلۍ بٲے بیٚنہِ یِم تہِ چھِ، ماتایہِ چھِ، تِمن چھُ میون لکھ لکھ پرنام۔ یِم اَمِکۍ رٔسِک چھِ، بوزن وٲلۍ چھِ، اور تِمن چھُس بہٕ یِہوٚے اکھ گُلۍ زٕ گٔنٛڈِتھ پرارتھنا کران، بلکہِ مےٚ چھُ أچھن منٛز اوٚش تہِ وٕنکیٚنس، کہِ بہٕ چھُس یِہوٚے کران سارنٕے کہِ سٲری گٔژھۍ گژھٕنۍ ییٚمی جنمہٕ مُکت۔ بس، تیٚلہِ اوس آنندٕے آنند۔ اور شریمد بھگوت گیتا جی بار بار ادھین کرنہٕ سۭتۍ گژھِ ضروٗر یہِ کلیان اَسہِ۔ یہِ گوٚو کھیٖنہٕ کلمشاہ۔ پتہٕ چھُ چھِنہٕ دویدا۔ یہِ چھُ وِشیشن آمُت دِنہٕ۔ اَمیُک ابھیپراے کیٛاہ چھُ؟ دوید شبد چھُ سنشے یا دُوِدا، رُکاوٹ۔ اگیان، اندھکار، موٗڑ باو، پرماتما سٕنٛدِ سوروٗپُک یتھارتھ گیان گژھنس پٮ۪ٹھ چھِ سمپوٗرن سنشے پننہِ کارن اگیان سہت نشٹ گژھان۔ گوٚو، ییٚلہِ اَسہِ بھگوان سُنٛد سُہ سورُے گیان پراپت گژھِ، یہِ تٔمۍ ووٚن وُنیُک تام، برونٛٹھ کُن تہِ وَنہِ، ییٚمہِ ساتہٕ یہِ گیان أسۍ عملہِ منٛز اَنو پانَس منٛز اور یتھارتھ گیان گژھِ پراپت، تَمہِ ساتہٕ چھُ یہِ اگیان سہت، یہِ سمشے یِم چھِ وۄتھان منس منٛز، یِم چھِ نشٹ سٲری گژھان۔ پرماتماہس پراپت یِتھۍ پُرُش چھِ بڑٕ نرمل انتہکرن وٲلۍ آسان۔ تِہنٛدِس تتھ انتہکرنس منٛز چھُ نہٕ لیش ماتر تہِ اکھ رژھ تہِ وِکشیپ یا آورن یا امہِ قٕسمُک کانٛہہ دوٗش آسان۔ گوپین اوس اکٕے رژھ فرق۔ اکھ دوٗش اوس تِمن آورن، سُہ تہِ ہٹوو تٔمۍ بھگوانن تِمن۔ پتہٕ روٗد نہٕ تِمن سُہ تہِ کِہیٖنۍ، اور تِم تہٕ بھگوان گٔے برٛہم سوروٗپے دۄنوَے۔ تیٚلی باسیو تِمن مہاراسس منٛز شری کرشن چھُ اَسی سۭتۍ، ہُمِس تہِ باسیو مے سۭتۍ، بیٚیِس تہِ باسیو مے سۭتۍ۔ ییٚلہِ تِمن یہِ چھِنہٕ دُوِدا ٲس گٔمٕژ، یِم دُوِدا ٲس ژھیٚنمٕژ، یہِ سورُے اوس یہِ اگیان مۄکلیومُت، یہِ آورن اوس ختم گوٚمُت۔ أتھۍ باوس وننہٕ خٲطرٕ چھُ ییٚتنَسن چھِنہٕ دُوِدا وِشیشن آمُت دِنہٕ۔ یِم سمجھ اَسہِ وۄنۍ زٕ، اکھ کھیٖنہٕ کلمشا، بیٚیہِ چھِنہٕ دُوِدا۔ یتاتمانا چھُ أتھۍ سۭتۍ، یتاتمانا گوٚو ییٚمہِ سُنٛد من وشس منٛز آسہِ۔ کیٛازِ منٕے چھُ بوٚڑ چیٖز یُس اَسہِ رُکاوٹ چھُ اَنان۔ منٕے چھُ بنٛدنُک کارن تہِ، منٕے چھُ موکشُک کارن تہِ، یہِ تہِ پوٚر اَسہِ واریاہہِ لَٹہِ۔ منس یپٲرۍ دِشا پھِرو، تپٲرۍ پھیری۔ یِتھ کٔنۍ بھگوان شری کرشنن راس رٔٹ مہاتما ارجُنس، یہِ کمِچ راس؟ گُرٮ۪ن ہٕنٛز راس گٔے ٲسۍتھٕے، تٔمۍ رٔٹ منٕچ راس تہِ تٔمِس۔ کہِ من گوٚژھ نہٕ أمِس اورٕ یورٕ ڈلُن۔ یِتھَے کٔنۍ گوٚو سُے ہِتکٲری اَسہِ، سُے بوے بیٚنہِ، سُے موج مول، سُے گُروٗ، سُے پِتا، سُے برٛاتا، سُے دھاتا، سُے بھگوان، یُس اَسہِ یہِ راس رَٹہِ اور راس رٔٹِتھ دَپہِ کہِ نہ، ییٚمِس گوٚژھ نہٕ من ڈَلُن ہوکُن یوکُن، یہِ گوٚژھ روزُن پرمارتھ وَتہِ کُن۔ سُہ ٲسۍتن مِتر ٲسۍتن، کانٛہہ تہِ ٲسۍتن، بوے ٲسۍتن، بیٚنہِ ٲسۍتن، کانٛہہ تہِ ٲسۍتن۔ تٔمۍ سٕنٛدِ کھۄتہٕ ہِتیشی چھُ کُس سمسارس منٛز، یُس یہِ سونٛچہِ کہِ نہ، ییٚمۍ سٕنٛز راس گٔژھ نہٕ غلط گژھٕنۍ، ییٚمۍ سُنٛد من گوٚژھ وشس منٛز روزُن پرٛٮ۪تھ وقتہٕ، پرمارتھس کُن گوٚژھ لَے أمِس گژھٕنۍ۔ تِمنٕے ہُنٛد سنٛگ چھُ اَسہِ کرُن، تِمنٕے پُرشن ہُنٛد۔ یتاتمانہ، ییٚمۍ سُنٛد من وشس منٛز آسہِ۔ چنچلتا دوشو نِش رہِت آسہِ، چنچل آسہِ نہٕ۔ گرا گژھِ ہوکُن، گرا گژھِ یوکُن، یہِ چنچلتا گژھِ نہٕ روزنی۔ اکھ بخت چھُ وَنان اَکہِ دۄہ بھگوانَس، دَپان چھُس، "ہے بھگوان، یہِ من چھُ سٮ۪ٹھاہ چنچل۔ یُتھُے بہٕ بیٚہان چھُس پوٗزایہِ منٛز، یہِ چھُ گرا ہور گژھان۔" گُروہَس وَنان، پنٛنِس بھگوانَس وَنان۔ تٔمِس چھُ سُہ وَنان، دَپان چھُس، چنچل چھُ من روزان نہٕ ڈنجہِ، یِم واوٕ ژنجہِ کر دوٗر۔ دکہٕ دول دِوان یتھ پوشہِ لنجہِ، واوس چھا یہِ قصوٗر؟ ہتاش گٔژھِتھ چھُ یہِ وَنان سُہ بھگوانَس، دَپان چھُس، "بھگوان، بہٕ چھُس یُتھُے بیٚہان، تیُتھُے چھُ مےٚ یہِ چنچلتا تنگ کران، مےٚ کر تہٕ کُنہِ طریٖقہٕ یہِ دوٗر۔" یہِ کس چھُ قصوٗر؟ یہِ چنچلتا کیازِ چھِ یِوان؟ بھگوان چھُس جواب دِوان، دَپان چھُس، بھرپوٗر ابھیاسُک یوگ کرے، ٹاٹھہِ گۄرے ژےٚ۔ بہلول پوشن مال کرے، ٹاٹھہِ گۄرے ژےٚ۔ جواب چھُس دِوان، بھرپوٗر کر ابھیاس ژٕ۔ ابھیاس مہ ترٛاو ژٕ۔ ابھیاس سۭتی واتکھ ژٕ منزلس پٮ۪ٹھ۔ ییٚلہِ ژٕ دۄہے دۄہے بیٚہکھ، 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 گٔژھتن چنچل، ژٔلتن کۭتِس کالس ژلہِ یہِ؟ اکھ وقت واتہِ أمِس باسہِ کہِ نہ، مےٚ چلیو نہٕ کِہیٖنۍ۔ یہِ تہِ چھُنہٕ مےٚ مانان کینٛہہ۔ اور یہِ بیٚہہِ پانے ڈنٛجہِ۔ یِتھے کٔنۍ چھُ چنچلتا مِٹان۔ چنچلتا چھُ دوش اکھ، اور یُس امہِ نِش رہِت روزِ، پرماتما سٕنٛدِس سوروٗپس سۭتۍ تدروٗپ گژھِ، تٔمِسٕے چھِ ونان ییٚتنس یتاتمانہ، یتاتما۔ اکہِ اکہِ اکشر چھِ أسۍ پران۔ پتہٕ چھُ پوٗروارد گوٚو شلوکُک پیٚٹھِم حصہٕ، اوتر آرد گوٚو شلوکُک دوٚیِم حصہٕ۔ آ، یہِ گژھِ یاد تھاوُن۔ اوتر آردس منٛز چھُ یِوان شلوکُک یُس زن دوٚیِم حصہٕ چھُ، اتھ چھُ یِوان سرو بھوٗت ہِتے رتہ۔ یہِ وِشیشن تہِ چھُ آمُت دِنہٕ۔ امیُک مطلب کیٛاہ چھُ؟ پرماتما سُنٛد اپروکش گیان۔ اپروکش گیان گوٚو برہم گیان ییٚلہِ گژھان چھُ۔ بھگوان سُنٛد گیان گژھنہٕ پتہٕ چھُنہٕ یہِ بھید روزان کینٛہہ کہِ ہُہ گوٚو اکھ تہٕ یہِ گوٚو بیٛاکھ۔ یہِ گوٚو مےٚ پنُن تہٕ یہِ گوٚو وۄپر، یہِ چھُیی نہٕ یہِ۔ یہِ چھُ سورُے مِٹان، ختم گژھان۔ یہِ چھُ سورُے ختم گژھان۔ یہِ باوٕے چھُنہٕ، یہِ بیدٕے چھُنہٕ روزان پتہٕ کُنہِ کِہیٖنۍ۔ یِمن مہاپُرشن چھُ یہِ بید آسان ختم گوٚمُت سورُے۔ ہُہ گوٚو اکھ تہٕ یہِ گوٚو بیٛاکھ۔ سرو بھوٗت ہِتے رتہ۔ گوٚو پرماتما سُنٛد یہِ گیان ییٚلہِ گژھان چھُ، تَمہِ پتہٕ چھُ یہِ بید مِٹان سورُے۔ پتہٕ چھُ سمپوٗرن پرٛانین منٛز آتمہٕ بُدھی گژھان۔ آتمہٕ بُدھی گوٚو، تِمن منٛز تہِ چھُ باسان سُے زُو یُس پانس منٛز چھُ۔ گُروٗ ماتایہِ چھِ اَکہِ دۄہ اکھ گھٹنا ؤنمٕژ۔ تِم ٲسۍ گاڑِ منٛز اَکہِ دۄہ گژھان بمبیہِ منٛز۔ تِمن اوس لڑکہٕ تہِ سۭتۍ۔ اچانک گوٚو تتھ دُرگھٹنا، گاڑِ سۭتۍ ٹکر آو کیٛاہ تام، تہٕ تٔتھۍ منٛز گوٚو سۄ گٲڑۍ تہِ خراب تہٕ لوٚگ تہِ تٔمِس سٕنٛدِس لڑکس واریاہ۔ پُلیٖس آو موقعس پٮ۪ٹھ، تِمو نیوٗ رٔٹِتھ یہِ، ہۄپٲرۍ نیوٗکھ ہسپتال۔ گُروٗ ماتا تہِ چھِ سۭتۍ، مگر گُروٗ ماتا چھِ درٛامٕژ اَمہِ وقتہٕ، أمِس چھُ ہاسپِٹل گژھُن۔ ہاسپِٹلس منٛز چھِ اکھ بیٚنہِ اکھ کۄس تام، سۄ چھِ بِچٲر بَڑٕ تَتھ منٛز، تٔمِس چھُ خوٗنُک کِنہٕ بٕلڈ، خوٗنُک ضروٗرت۔ ماتا چھِ گژھان تور تٔمِس تَتہِ مدد کرنہٕ خٲطرٕ تٔمِس نِش۔ ماتا چھِنہٕ سۄ جان پہچانہِ منٛز کینٛہہ، مگر بحیثیت اکھ منُشہِ، بحیثیت اکھ اِنسٲنیت، تٔمِس پیوٚو ضوٚرَتھ، دوٚپنَس، "بہٕ یِمہٕ تہٕ کینٛہہ پَرواے چھُنہٕ۔" یَپٲرۍ گٔے دُرگھٹنا اَتھ منٛز گاڑِ ہٕنٛز۔ وۄنۍ کیٛاہ کَرِ ماتا؟ ماتا کوٚت چھُ وۄنۍ گژھُن؟ یہِ گژھِ ہا لٔڑکَس سۭتۍ، ہُپٲرۍ آو پُلیٖس، یَپٲرۍ آو نیوٗ ہسپتال لٔڑکہٕ، یَپٲرۍ چھُ ہُہ ہسپتالَس منٛز زُو دِوان۔ دھرمہٕ سنکٹَس منٛز کِتھ کٔنۍ پھسے یہِ؟ مگر یِتھٮ۪ن مہا پُرشن چھُ سارنٕے منٛز کُنُے آتما بسان گژھان۔ یہِ گٔے نہٕ نہ لٔڑکَس سۭتی، نہ سوٗنٛچُن تٔمِس کیٛاہ گژھِ، کیٛاہ نہٕ گژھِ۔ یہِ گٔے سیوٚدُے ہاسپِٹل۔ ہاسپِٹل کوٚرُن تٔمِس سُہ خوٗن پَنُن، تٔمِس کوٚرُن تَتٮ۪تھ، سۄ بچے تَمہِ سۭتۍ۔ تَمہِ پَتہٕ آیہِ، تَمہِ پَتہٕ گٔے پَتہٕ یہِ اور لٔڑکَس نِش، پنٛنِس نِش۔ یِمن مہا پُرشن چھُ سارنٕے منٛز کُنُے آتما باسان۔ یِہوے گوٚو سرو بھوٗت ہِتے رتہ، یُس سارنٕے بھوٗت پرٛانین ہٕنٛدِ ہِتہٕ خٲطرٕ سونٛچہِ۔ أمۍ دوٚپ، اگر بہٕ تور گژھٕ نہٕ، سۄ مَرِ بِچٲر، تہٕ یہِ چھُنہٕ مےٚ، بہٕ کۄس سۄنہٕ چھَس تیٚلہِ؟ سُہ چھُنہٕ ٹھیٖک گژھان کینٛہہ۔ مےٚ کیٛاہ چھُ تیٚلہِ وٕنیُک تام حٲصِل کوٚرمُت؟ أمۍ سُنٛد حٲصِل کرنُک مطلب چھُ یِہوٚے کہِ یَتھ اوستھایہِ پٮ۪ٹھ منٛز تِم وٲتمٕتۍ چھِ اور تَمہِ اوستھایہِ ہُنٛد پرٛمان دیُت تِمو تَمہِ ساتہٕ تَتہِ نَس اور تِم گٔے تور ہاسپِٹل، تَتہِ کوٚرُکھ تٔمِس۔ پتہٕ گٔے سۄ پننِس لڑکس نِش۔ اور یِم سرو بھوٗت ہِتا رتا یِم پرٛٲنی چھِ، یِم چھِ سارنٕے منٛز آتمہٕ بُدھی تھاوان ہِشی، اسی لیے چھِ اگیٲنی منُش چھِ پننِس پانس آتما زانان، سمجھان، تٔتھۍ منٛز لگان۔ اور سارنٕے منٛز سمبھاو سان آتمہٕ بُدھی آسنہٕ کِنۍ گیٲنی مہا پُرُش چھُ سوابھاوِک پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِس ہِتس منٛز روزان، پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِس جانِرس منٛزٕے سونٛچان۔ یِہوٚے باو وننہٕ خٲطرٕ چھُ ییٚتنَس ووٚنمُت یِمو بھگوانن کہِ سرو بھوٗت ہِتے رتہ وِشیش۔ یہِ چھُ صرف لوکہٕ درٛشٹی سۭتۍ گیٲنِین ہٕنٛدِ آدرش ویوہارُک تِمن ہاونہٕ خٲطرٕ ییٚتنَس وستُتا۔ نتہٕ چھُنہٕ تِمن برٛہمس اتِرِکت پرٛتھک کٕہٕنۍ تہِ باسان بیٚیہِ الگ کانٛہہ، صرف سچدانند برٛہم پرماتما۔ پتہٕ واتو أسۍ بیٚیہِ پوٗرواردس منٛز، شلوک کِس پوٗرواردس منٛز، گوٚو پیٚٹھمِس حصس منٛز۔ لبھنتے برٛہم نِروان رِشیا چھُ اَتہِ نَس۔ رِشیا۔ ریشین ہُنٛد پد چھُ وننہٕ آمُت، برٛہم ویتا پُرُش یِم زن گٔے۔ یتھارتھ تتو زانن وٲلۍ، بھگوان سُنٛد گیان زانن وٲلۍ، تِمن چھُ ریشی آمُت وننہٕ۔ ییٚتنس چھُ ریشی کم گٔے ییٚتٮ۪س، ییٚتنس چھِ ریشی گٔے، ییٚتٮ۪تھ چھُ آمُت ریشین ہُنٛد ناو وننہٕ، برٛہم ویتا، یِم زن برٛہمس زانن۔ کھیٖن کلمشا، چھِنہٕ دویدا، یتاتمانا وشیشن چھِ اَمی ارتھُک سمرتھن کران۔ اس لیے سوروٗپ سۭتۍ پرماتما سُنٛد ساکشاتکار کرنس پٮ۪ٹھ گیانی پُرشن ہُنٛد ہردیٕچ سٲرٕے گرنتھی چھِ کھُلان۔ اتھ چھُ گنٛڈ مُژراونہٕ یِوان۔ سمپوٗرن سنشے چھِ نشٹ گژھان۔ سمپوٗرن کرمن چھُ کھیے گژھان، یعنی کرمہٕ ہُنٛد پھل چھُ مِٹان۔ رشیا چھُ ویسے، رشیا چھُ رشی دھاتُک ارتھ گیان، سُہ وِویک۔ وِویکس مہتو دِنہٕ وول چھُ رشی آمُت وننہٕ۔ لبھنتے برہم نروانم۔ یِم ہسا چھِ برہمس سدا پراپت کران۔ تاتپریہ چھُ یِہوٚے کہِ یِتھ کٔنۍ زَن لہرٕ چھِ سمدرس منٛز لیٖن گژھان، لہرٕ چھِ وۄتھان، پتہٕ چھِ بیٚیہِ لیٖن گژھان تٔتھۍ منٛز۔ یِتھے کٔنۍ چھُ سانکھیہ یوگی نِروان برہمس منٛز پنُن پان لیٖن کران، لَے کران۔ یِتھ کٔنۍ جل تتو چھُ، جل تتوس منٛز چھُ سمدر تہٕ لہرٕ۔ یِم چھِ زٕ بھید، بھید چھِنہٕ یِم۔ یِتھے کٔنۍ چھِ نِروان برہمس منٛز آتما تہٕ پرماتما، چھِنہٕ یِم زٕ بھید کِہیٖنۍ، یہِ چھُ اَکُے گژھان سورُے کُنُے۔ جیٖو چھُ برہم سوروٗپ گژھان، برہم پراپتی گژھان۔ یہِ اوس 25ہِم شلوک۔ اگر کُنہِ جایہِ تہِ کانٛہہ چیٖز سمجھ تۄہہِ باسہِ کینٛہہ آو نہٕ، تُہۍ ہیٚکِو مےٚ SMS کٔرِتھ، تُہۍ ہیٚکِو کُنہِ طریٖقہٕ تہِ پرٛژھِتھ۔ کانٛہہ رُکاوَٹھ آسہِ نہٕ میٛانہِ طرفہٕ کُنہِ ساتہٕ۔ ییٚتٮ۪تھ مےٚ، ییٖژاہ مےٚ پَنٕنۍ الپ بُدھی چھِ، تیوٗتاہ کَرٕ بہٕ وَننٕچ کوٗشِش۔ اگر نہٕ وۄنۍ کُنہِ ساتہٕ آسہِ مےٚ، تُہۍ ہیٚکِو SMS کٔرِتھ فُرصت، بہٕ ہیٚکہٕ تَتھ پٔہرۍ کھٔنٛڈۍ تہِ تَمہِ پَتہٕ تہِ جواب دِتھ۔ مگر کوٗشِش چھِ کہِ سَمجھُن گژھِ۔ ویسے چھُس بہٕ کوٗشِش کران سٮ۪ٹھاہ آسان تہٕ آسان، سٮ۪ٹھاہ واریاہ سہج روٗپَس منٛز، تاکہِ پرٛٮ۪تھ کٲنٛسہِ گوٚژھ یُن سمجھ۔ تَمہِ پَتہٕ تہِ اگر کینٛہہ روزِ تہٕ سُہ گژھِ، تَتھ گژھِ نہٕ سنکوچ کَرُن کِہیٖنۍ تہِ۔ بہٕ چھُس سیوایہِ منٛز حٲضِر پرٛٮ۪تھ وقتہٕ۔ تُہنٛدٮ۪ن ژرنن تل۔ کرشنم وندے جگت گرو۔